بہٕ چھُس بار بار ونان پننٮ۪ن مجلسن منٛز کہ صحابہ ایسے ہماری آسمان ہدایت کے وہ تارے ہیں جن کو کتے کا بھونکنا کوئی نقصان نہیں پہنچا سکتا ہے۔ البتہ گژھان کیٛاہ چھُ؟ گژھان چھُ کہ کُنہِ ساتہٕ چھِ کانٛہہ مسلمان پننِس پانس مسلمان ونن وول، پننِس پانس نبیس کُن نسبت کرن وول، کُنہِ ساتہٕ صحابن پٮ۪ٹھ کتھ کران کران ایمانٕچ اتھٕ چھلان۔ نقصان کٔمِس گژھِ؟ آپ کو لگتا ہے کہ صحابہ کا کوئی نقصان ہو رہا ہے؟ نہیں، بلکہ نقصان اگر ہوگا تو وہ آپ کا یا میرا ہے۔ اگر ہم نے زبان کھولی، اگر ہم نے سوشل میڈیا پہ کوئی کمنٹ پاس کیا، اگر ہم نے کوئی چیز شیئر کی، نقصان کٔمِس واتہِ؟ نقصان اس انسان کا ہے جو اپنے ہاتھ سے یہ کام کرے گا۔ صحابہ آسمان ہدایت کے وہ ستارے ہیں جن کو دیکھ کر ہم نے نبی کو پہچانا۔ کہ نہ، جن کو دیکھ کر ہم، آپ کو کس نے بتایا کہ نبی کیا اوس کران خلوتس منٛز، نبی کیا اوس کران جلوتس منٛز، نبیَن کِتھ پٲٹھۍ پٔر نماز، نبیَن کِتھ پٲٹھۍ تھایہِ روزٕ، نبیَن کِتھ پٲٹھۍ کوٚر جہاد، نبیَن کِتھ پٲٹھۍ کوٚر حج، کس نے بتایا آپ کو؟ یہ صحابہ تھے۔ ییٚمہِ ساتہٕ تہِ چٲنِس ذہنس منٛز صحابن ہُنٛد یہِ صورت مشکوک گژھِ، نتیجہٕ کیٛاہ درٛاو؟ نتیجہٕ درٛاو کہ دشمنان اسلامن ہُنٛد یُس مقصد چھُ، سُہ گوٚو کامیاب۔ سُہ کیٛاہ گوٚو؟ وہ چاہتے ہیں کہ آپ کے اندر دین کا تصور ختم ہو جائے، وہ چاہتے ہیں کہ دین کی بنیاد آپ کے اندر کمزور ہو جائے، اور وہ کام کر رہے ہیں۔ اور نشانہ کون بن رہا ہے؟ نشانہ آپ بن رہے ہیں۔ اکھ اہل الحدیث یا اکھ عام مسلمان چھُ نماز پران، أسۍ چھِ ونان، ژٕ تہٕ بہٕ چھِ ونان، نمازِ منٛز چھُ اکھ رُکُن۔ رُکُن کیٛاہ گوٚو؟ نمازِ منٛز چھُ رُکُن اکھ۔ رُکُن گوٚو، اگر رُکُن نمازِ منٛز پیٚیہِ، نماز گژھِ باطل۔ ییٚمہِ ساتہٕ ژٕ آلِ بیت یاد چھُکھ تھاوان، اللہم صل علی محمد وعلی، اگر نہٕ ژےٚ یہِ پوٚرُتھ، چٲنۍ نماز باطل۔ وۄنۍ وَنی ژےٚ کانٛہہ، ہے، ژٕ چھُکھ نہٕ آلِ بیت یاد تھاوان۔ تو ہم کو کہہ رہا ہے؟ ہمارا یہ ایمان ہے کہ ہماری نماز تب تک مکمل ہی نہیں ہے، یوٚتتھ تام نہٕ أسۍ درود ابراہیم پرو۔ چھا حظ کِنہٕ؟ تُہۍ چھِو سٲری پَے چھا حظ؟ یوٚتتھ تام نہٕ ژٕ نمازِ منٛز تشہد اخیرس منٛز درود ابراہیمی پرکھ، توٚتتھ تام چھنہٕ چٲنۍ نماز مکمل کینٛہہ، یہِ چھِ باطل نماز۔ اتھ منٛز کیٛاہ چھُس پران؟ اللہم صل علی محمد وعلی آلہ، اللہم بارک علی محمد وعلی آلہ۔ امہِ کھۄتہٕ کیٛاہ وَنی ژےٚ کانٛہہ؟ مگر المیہ اس بات کا ہے کہ پھر بھی لوگ کہہ رہے ہیں، اور اس کو میں کہہ رہا ہوں، چور مچائے شور۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. قل لا أسألكم عليه أجرا إلا المودة في القربى، ومن يقترف حسنة نزد له فيها حسنا، إن الله غفور شكور. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان وٕنکیٚس یتھ بابرکت مجلس منٛز جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون سمُن، سون بِہُن، سون بوزُن، سون ونُن کٔرِن اللہ تعالیٰ قبول۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس منٛز یُس مےٚ موضوع انتظامیہ دیُتمُت چھُ، سُہ چھُ عظمت اہل بیت، آل بیت، یعنی یِم نبی کریم صلی اللہ علیہ وسلم ہٕنٛدۍ رشتہٕ دار ٲسۍ اور رشتہٕ دار آسنہٕ پتہٕ اوٚن تِمو ایمان۔ آل بیت کم گٔے؟ یِم رسول کریم صلی اللہ علیہ وسلم ہٕنٛدۍ رشتہٕ دار ٲسۍ خاندٲنی طور، اور امہِ پتہٕ رشتہٕ دار آسنہٕ پتہٕ اوٚن تِمو ایمان حضرت رسول کریم صلی اللہ علیہ وسلم۔ نتہٕ چھِ ونان عربی پٲٹھۍ آلِ بیت، کٲنٛسہِ انسان سٕنٛز فیملی۔ مگر چونکہ ییٚمہِ ساتہٕ اسہِ بطور مسلمان یہِ کتھ بوزٕنۍ چھِ، یا یہِ چھُ سانہِ ایمانُک جُز اکھ کہِ یِمن آلِ بیتن سۭتۍ کمہِ قٕسمُک ورتاو چھُ اسہِ کرُن، یہِ چھُ اسہِ ایمان ونان۔ اسہِ پزِ یہِ زانُن کہِ یِم آلِ بیت کٕم چھِ۔ گوٚو آلِ بیت کیٛاہ ونو أسۍ ژھۄٹہِ الفاظن منٛز؟ یِمن کُنہِ قٕسمٕچ کانٛہہ ریلیشن چھِ، کانٛہہ رشتہٕ چھُ کس سۭتۍ؟ حضرت رسول کریم صلی اللہ علیہ وسلمن سۭتۍ۔ اور امہِ پتہٕ رشتہٕ دار آسنہٕ علاوٕ ٲسۍ تِم با ایمان۔ نتہٕ اوس خاندانُک ساروی کھۄتہٕ قریب انسان چچہِ باب اوس ابو لہب۔ أکِس چچہِ بابس چھُکھ ونان ژٕ رضی اللہ عنہ۔ أکِس چچہِ بابس چھُکھ ونان ژٕ رسول کریم صلی اللہ علیہ وسلمن دِس رضی اللہ عنہ۔ ژٕ چھُکھ تٔمۍ سٕنٛدِ خٲطرٕ دعا کران رۄبس، اللہ تعالیٰ گژھنس رٲضی۔ مگر بیٛاکھ پِتٕر اوس، ییٚمہِ سٕنٛدِ خٲطرٕ ژٕ دعایہِ بد چھُکھ کران۔ تبت یدا ابی لہب و تب۔ ہُہ تہِ اوس پِترٕے، یہِ تہِ اوس پِترٕے۔ اور بیٚیہِ ٲسۍ نہٕ تِم وَرٕ پِتٕر کینٛہہ، بلکہِ دۄشوَے ٲسۍ سَخ پِتٕر۔ اَکہِ طرفہٕ چھُ ابو لہب، بیٚکہِ طرفہٕ چھُ حضرت عباس، حضرت حمزہ رضی اللہ عنہما۔ مگر بیٚکہِ طرفہٕ کُس چھُ؟ ابو لہب، تبت یدا ابی لہب و تب۔ گوٚو، انسان گژھِ گۄڈٕنیتھ سمجھُن، ییٚمہِ ساتہٕ أسۍ آلِ بیتن متعلق کتھ کرو، شرط چھُ کہِ تِمو گژھِ آسُن ایمان اوٚنمُت تتھ چیٖزس، یہِ ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہٕنٛز عظمت چھِ اَسہِ بیان کرٕنۍ۔ امہِ کھۄتہٕ کیٛاہ ونو أسۍ؟ امہِ کھۄتہٕ کُس چیٖز چھُ یِہنٛدِس عظمتس منٛز بیان کرُن لایق؟ کہِ فرمو رسول کریم صلی اللہ علیہ وسلم، "ان اللہ اصطفى کنانہ من ولد اسماعیل۔" کائناتس منٛز کۭژاہ مخلوق آیہِ؟ کۭژاہ یِیہِ؟ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ قیامتس تام کۭژاہ مخلوق یِیہِ اور یہِ آیہِ، یتھ نہٕ کانٛہہ شُمار۔ اتھ سٲرسٕے مخلوقس منٛز چھُ اللہ تعالیٰ ہن ولد اسماعیل منٛز اکھ نفر، اکھ لڑکہٕ ژورمُت، أمِس اوس ناو کنانہ۔ حضرت اسماعیل علیہ السلامس تہِ ٲسۍ واریاہ شُرۍ، یِمن منٛز اوس اکھ نیٚچُو، أمِس اوس ناو کنانہ۔ یہِ کوٚر اللہ تعالیٰ ہن منتخب، اصطفى، ژارنہٕ آو۔ مثلاً ییٚتٮ۪تھ چھِ یوٗتاہ جمع غفیر۔ اگر أسۍ ونو کہِ أسۍ ہسا دِمو أکِس نفرس ییٚتنس صحیح بخاری انعامس منٛز، أسۍ ژارون کانٛہہ۔ گوٚو، ییٚمِس انسانس یہِ انعام میلہِ، سُہ چھُ بیقین قسمت وول۔ اور یُس یہِ قسمت اللہ تعالیٰ ہن عطا کوٚر گۄڈٕنیتھ ولد اسماعیل منٛز کٔمِس؟ کنانہ۔ امہِ پتہٕ پوٚک أمۍ سُنٛد سلسلہٕ، أمۍ سُنٛد نسب پوٚک برونٛٹھ۔ أمِس اوس پتہٕ أمۍ سٕنٛدِ نسلہِ منٛز اکھ نیٚچُو، أمِس اوس ناو قریش۔ واصطفى قريشا من كنانة۔ امہِ پتہٕ چھُ اللہ تعالیٰ أکِس لڑکس، ییٚمِس ناو اوس قریش، یہِ کٔمۍ سٕنٛدِ خاندان منٛز اوس؟ کنانہ سٕنٛدِ خاندان منٛز۔ ژورُن یہِ نفر، ییٚمِس ناو اوس قریش، ییٚمِس نفرس کُن پتہٕ منسوب اوس گژھان قبیلے قریش۔ قریش کیٛاہ چھُ اصلی؟ یہِ اوس اصلی بنی کنانہ منٛز اکھ شخص۔ مگر چونکہ یہِ قبیلہٕ اوس واریاہ زیادٕ بوٚڑ، اتھ منٛز ٲسۍ عربٕکۍ سٲری یِوان، بنی ہاشم تہِ، بنو مطلب تہِ، واریاہ ٲسۍ اتھ منٛز یِوان۔ مگر فرمو رسول کریم صلی اللہ علیہ وسلم، "واصطفى بني هاشم من قريش۔" امہِ پتہٕ ژور اللہ تعالیٰ ہن قریش خاندان منٛز اکھ خاندان، کُس؟ بنو ہاشم۔ "واصطفاني من بني هاشم۔" اور امہِ خاندان منٛز تہِ ژور اکھ شخص اللہ تعالیٰ ہن، محمد بن عبداللہ صلی اللہ علیہ وسلم۔ اتنس کیٛاہ چھُ چانہِ تہٕ میانہِ خٲطرٕ پیغام؟ گوٚو اللہ تعالیٰ ہن چھِ یِم افراد پننہِ مخلوق منٛز ژٲرمٕتۍ۔ اور یہِ چھُ ساروی کھۄتہٕ بٔڑ عظمت أکِس اِنسانس یِوان عطا کرنہٕ کہِ اللہ تعالیٰ ہن چھِ سٲری مخلوق امہِ اندازٕ نظر انداز کٔرمٕتۍ، یِم ژٲرِن، یِمن دیُتُن کائناتس منٛز اکھ عظیم مرتبہٕ۔ اور دوٚیِم عظمت کیٛاہ چھِ؟ دوٚیِم عظمت چھِ ییٚمہِ ساتہٕ یِم اللہ تعالیٰ ہن ژٲرۍ اور امہِ پتہٕ بنٲیِن یِم رشتہٕ دار کس؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ کٔرنکھ بیٛاکھ عظمت عطا کہِ یِمن دیُتُن ایمانُک، یِمن دیُتُن مشرف، یِمن کوٚرُن شرف عطا کہِ یِم بنے مسلمان، یِمو اوٚن تتھ رسالتس پٮ۪ٹھ ایمان، یۄس رسالت ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ یُتُے تہِ ونو، آلِ بیتن ہٕنٛز عظمت کافی ہے۔ کِنہٕ امہِ پتہٕ چھُ کینٛہہ؟ کٲشِر پٲٹھۍ ونان، امہِ اپور چھِ پتہٕ چھُٹی۔ کیازِ؟ یِم چھِ تِم انسان یِم سٲرسٕے کائناتس منٛز اللہ تعالیٰ ہن ژٲرۍ۔ یہ شرف کس کو ملا؟ یہ شرف میلیو یِمن نسبت گئی خاندانی طور حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یہِ نسبت گئی، ییٚمہِ ساتہٕ یہِ شرف میلیو یِمن لوٗکن، البتہ امہِ پتہٕ چھُ اسہِ زاننٕچ کوٗشش کرٕنۍ کہِ اسہِ خٲطرٕ کیٛاہ چھُ پیغام دیُتمُت حضرت رسول کریم صلی اللہ علیہ وسلم۔ مےٚ ؤنۍ دۄن ترٛٮ۪ن نُکاتن منٛز صرف اور صرف عظمت آلِ بیت۔ اور بہٕ چھُس ونان، اگر اکٲے کتھ أسۍ ونو، یُس حدیث مےٚ بیان کوٚر، ان اللہ اصطفى کنانہ من ولد اسماعیل، واصطفى قریش من کنانہ، واصطفى من قریش بنی ہاشم، واصطفانی من بنی ہاشم۔ تیٚلہِ چھِ کٲفی یِہوٚے فضیلت۔ چونکہ وقت چھُنہٕ ییٚتہِ اجازت دِوان، وقت آو میانہِ خٲطرٕ کرنہٕ مقرر کوٗتاہ؟ 2 گھنٹہٕ، تِکیازِ آلریڈی گوٚو اَسہِ ژیر۔ مسلہٕ چھُ کہِ امہِ پتہٕ کیٛاہ چھُ اَسہِ خٲطرٕ اصل پیغام چھُ سُہ۔ اصل پیغام چھُ چانہِ تہٕ میانہِ خٲطرٕ یہِ چیٖز کہِ مےٚ کیٛاہ چھُ وصیت کٔرمٕژ حضرت رسول کریم صلی اللہ علیہ وسلم۔ وٕچھِو، أسۍ چھِ قرآن پران۔ قرآنس منٛز یِمن تہِ رسولن ہُنٛد ذکر کوٚر اللہ تعالیٰ، یِمن تہِ رسولن ہُنٛد ذکر آو قرآنس منٛز کرنہٕ، یُس رسول یتھ کائناتس منٛز رسالت ہٮ۪تھ آو، تٔمِس تھٲو اللہ تعالیٰ ہن ذمہٕ دٲری یہِ رسالتُک پیغام واتناوُن پننِس قومس تام۔ مگر اللہ تعالیٰ ہن وننو پرٛٮ۪تھ کانٛہہ رسول، پرٛٮ۪تھ کانٛہہ رسول قرآنس منٛز، یا قوم لا اسألکم علیہ اجرا ان اجری الا علی اللہ۔ سورہ ہودس منٛز، یہِ چھُ ہود سٕنٛز زبٲنۍ، یہِ تہِ اوس پیغمبر۔ أمِس پیغمبرس تہِ ووٚن اللہ تعالیٰ ہن، ژٕ کر پننِس قومس منٛز اعلان، یا قوم، اے میانہِ قوم، لا اسألکم علیہ اجرا۔ یُس تۄہہِ بہٕ یہِ دعوت چھُسو دِوان، یُس تۄہہِ بہٕ اللہ تعالیٰ سُنٛد یہِ دیٖن چھُسو ہاوان، مےٚ چھُنہٕ اتھ پٮ۪ٹھ تۄہہِ نِش کٕہٕنۍ اجر ضروٗرت۔ بہٕ چھُس بغیر اجرت یہِ کٲم کران۔ ان اجری الا علی اللہ۔ میون اجر چھُ کٔمِس نِش؟ ذاتِ پاکِ حضرت اللہ جل شانس۔ امہِ پتہٕ چھِ أسۍ وٕچھان، چونکہ ساروی کھۄتہٕ زیادٕ ییٚتہِ یہِ ذکر آو، سُہ چھُ سورہ شعراء۔ کیٛاہ چھُ؟ سورہ شعراءس منٛز چھُ اللہ تعالیٰ ہن پانٛژن رسولن ہُنٛد ذکر کوٚرمُت اور آیت چھِ اکٲے۔ کیٛاہ فرموو رب العالمین؟ وما اسألکم علیہ من اجر ان اجری الا علی اللہ۔ اے میانہِ قوم، یہِ چھُ نوح علیہ السلام تہِ فرماوان، یہِ چھُ عاد تہِ فرماوان، یہِ چھُ صالح تہِ ونان، یہِ چھُ حضرت لوط تہِ ونان، یہِ چھُ حضرت شعیب تہِ ونان۔ اکٲے چھُ، اکٲے آیت۔ کیٛاہ ووٚن ربن؟ لا اسألکم علیہ من اجر۔ بہٕ چھُسو نہٕ تۄہہِ اتھ رسالت کِس پیغامس پٮ۪ٹھ، یُس بہٕ دعوت تۄہہِ دِوان چھُس، اتھ پٮ۪ٹھ چھُس نہٕ بہٕ تۄہہِ کٕہٕنۍ تہِ اُجرت منٛگان۔ قرآن کریمس منٛز چھُنہٕ کُنہِ جایہِ کٲنٛسہِ نبیَن پننِس قومس اتھ رسالت کِس پیغامس اگینسٹ کانٛہہ چیٖز موٚنگمُت۔ مگر ییٚمہِ ساتہٕ وٲرۍ چھِ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو تہِ فرمو، اَسہِ ووٚن قرآنن، مےٚ کٔر آیت تلاوت، "قل لا أسألكم عليه أجرا"۔ تُہۍ تہِ کٔرِو اعلان، یا رسول اللہ، "لا أسألكم عليه أجرا"۔ یُس تۄہہِ بہٕ یہِ دیٖن تۄہہِ تام واتناوان چھُسو، یُس تۄہہِ بہٕ اللہ تعالیٰ سٕنٛدِ عبادتٕکۍ یِم طریٖقہٕ تۄہہِ واتناوان چھُسو، "لا أسألكم عليه أجرا"، بہٕ چھُس نہٕ اتھ پٮ۪ٹھ تۄہہِ کٕہٕنۍ چیٖز، کٕہٕنۍ اُجرت منٛگان، مےٚ دیٖزیو نہٕ کِہیٖنۍ۔ مگر اکھ چیٖز موٚنگُے ژےٚ نبیا، دِکھا کِنہٕ نہ؟ ژھۄپہٕ کیٛازِ گوٚو؟ تۄہہِ چھُو نبی منٛگان اکھ چیٖز۔ تۄہہِ چھُو نبی منٛگان اکھ چیٖز۔ کٲنٛسہِ نبیَن موٚنگ نہٕ پننِس اُمتس، مگر چٲنۍ نبیَن موٚنگُے چھُ اکھ چیٖز۔ کیٛاہ ووٚنُن؟ "إلا المودة في القربى"۔ چھا موٚنگنَے نبیَن؟ کیٛاہ موٚنگنَے؟ یِم میٲنۍ قرابت دار چھِ، یِم میٲنۍ رشتہٕ دار چھِ، یِمن سۭتۍ کٔرۍزیو مودت، یِمن سۭتۍ کٔرۍزیو محبت، یِمن سۭتۍ کٔرۍزیو احترامُک سلوک۔ یہِ کیٛازِ پیوٚو وَنُن؟ سوال چھُ پٲدٕ گژھان، اگر نہٕ کٲنٛسہِ نبیَن یہِ چیٖز موٚنگ پننِس اُمتس، مگر سٲنۍ نبیَن کیٛازِ موٚنگ؟ أسۍ کیٛاہ وَنان؟ عظمت آلِ بیت۔ أتنی چھُ تران فکرِ، یِم تہِ انبیاء یتھ کائناتس منٛز آیہِ، تِہنٛدِس اہل و عیالس دِژ نہٕ اللہ تعالیٰ ہن سۄ عظمت، یۄس عظمت عطا کٔر اللہ تعالیٰ ہن آلِ بیت حضرت رسول کریم۔ نتہٕ منٛگہِ ہے نہٕ نبی کینٛہہ، نتہٕ منٛگہِ ہا نہٕ نبی۔ اسہِ کیٛاہ ترِ فکرِ؟ حالانکہ انبیاء یِم یتھ دُنیاہس منٛز آیہِ، یِم ٲسۍ پنٕنۍ یہِ دعوتُک کٲم کران بغیر اُجرت، اخلاص سان۔ اور سون نبی تہِ چھُ اخلاص سان یہِ دعوت واتناوان پننِس اُمتس تام، مگر سۭتۍ چھُ منٛگان چون نبی اکھ چیٖز۔ کیٛاہ چھُ یہِ منٛگان؟ "إلا المودة في القربى"۔ دپان چھُ یہِ نبی، یِم میٲنۍ رشتہٕ دار چھِ، یِمن سۭتۍ کٔرۍزِ محبت۔ دیوا کِنہٕ نہ؟ کیٛاہ سا چھُ یِمن باسان گڑبڑ کیٛاہ تام؟ ییٚتہِ نَے وَنان یہِ کانٛہہ۔ تہٕ تُہۍ ٲسِو اوترٕ پٮ۪ٹھ اوٚتتھ تام سڑکن پٮ۪ٹھ وَنان، کیٛاہ چاہتے؟ ییٚتہِ کیٛازِ گٔیِو خاموش؟ بہٕ چھُس یہِ وَنان کہ نبی آپ سے ایک چیز مانگ رہا ہے، دے دو گے نہیں؟ ضرور دے دیں گے، اور اس پہ ہماری جان فدا ہوگی۔ مگر مسئلہٕ کیٛاہ چھُ؟ ییٚتہِ چھِ ترٛٲمٕتۍ ٹھیکہٕ در۔ ییٚتہِ چھِ ترٛٲمٕتۍ ٹھیکہٕ در حض۔ دپان أسۍ چھِ اہلِ بیتس سۭتۍ محبت کران۔ اوے چھُس بہٕ وَنان کہ زورٕ ؤنِو۔ اتنی آواز سے بولو کہ ہم نبی کے آل سے محبت کرنے والے ہیں۔ کرنے والے ہیں؟ ضرور۔ مگر اتھ چھُ گوٚمُت اکھ چیٖز، چور مچائے شور۔ چور مچائے، چھُنہ مشہوٗر مقال چھا کِنہٕ نہ؟ چور مچائے شور۔ یِمو یتھ کائناتس منٛز لحاظ وُچھ نہٕ نبی سٕنٛدٮ۪ن یِمن رشتہٕ دارن، سُہ چھُ ژےٚ از بھاشن دِوان، ژٕ چھُکھ آلِ بیتس سۭتۍ بغض تھاوان۔ یہِ کیسی بکواس ہے؟ یِمو آلِ بیتن لحاظے وُچھ نہٕ، تِکیازِ آلِ بیتن یہِ مسلہٕ کتٮ۪س آو اُچھالنہٕ؟ یہِ گوٚو کائناتس منٛز اکہِ ساتہٕ کھڑا۔ نتہٕ ٲسۍ یِم صحابہٕ، یِمن صحابن برونٛٹھ کنہِ ٲسۍ یِم آلِ بیت، ابو بکر صدیق رضی اللہ تعالی عنہ دپان، "والذی نفسی بیدہ"، قسم چھُم تس ذٲژ سُنٛد، یسٕنٛدِس اتھس منٛز میون زُو چھُ۔ کسُنٛد زُو؟ ابو بکر صدیق رضی اللہ تعالی عنہ، "لقرابة رسول الله صلى الله عليه وسلم أحب إلي أن أصل قرابتي"۔ دپان، یوٗتاہ بہٕ رسول کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن رشتہٕ دارن خیال چھُس تھاوان، یوٗتاہ چھُم زیادٕ پسند کہِ پننٮ۪ن اہلِ بیتن، پننٮ۪ن رشتہٕ دارن واتہٕ۔ زیادٕ کمن واتہٕ؟ نتہٕ چھُ انسان سٕنٛز فطرت آسان، نتہٕ چھُ انسان سٕنٛز فطرت آسان کہِ سُہ چھُ پننٮ۪ن رشتہٕ دارن کُن مٲیِل گژھان۔ مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ کیٛاہ ونان؟ دپان، مےٚ چھُ زیادٕ پسند کہِ بہٕ رلاوٕ رشتہٕ کس سۭتۍ؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور بیٚیہِ فرموون بحیثیت خلیفہ، "ارقبوا محمدا في أهل بيته"۔ یہِ کس سُنٛد فرمان چھُ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ارقبوا محمد فی اہل بیتی۔ ارقبوا، مراقبت کٔرِو۔ مراقبت کیٛاہ گوٚو؟ مراقبت تارو تۄہہِ فِکرِ کہِ تُہۍ چھِو آسان کُنہِ وَتہِ پکان حظ، اَتہِ چھُ آسان لیکھِتھ، "You are under CC camera." اِنسان کیٛاہ پکان؟ اِنسان چھُ پکان بڑٕ احتیاط، اَتھ چھِ وَنان رقابت، اَتھ چھِ وَنان مراقبت۔ اَسہِ کیٛاہ ووٚن نبی کریم؟ اِنسان ٲسۍتن خلوتس منٛز، ٲسۍتن جلوتس منٛز، کتھ حالتس منٛز آسہِ، ژےٚ چھُے ہمیشہِ خیال تھاوُن، یہِ چھُ آلِ بیت، یہِ چھُ نبی سُنٛد رشتہٕ دار۔ یہِ چھُ ژےٚ کُس ہیٚچھناوان؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عمر فاروق رضی اللہ تعالیٰ عنہ دپان، ییٚمہِ دۄہ ایمان اوٚن حضرت عباس رضی اللہ تعالیٰ عنہ، تیٖژاہ گٔے مےٚ خوشی، تیٖژاہ گٔے مےٚ خوشی، ییٚمہِ دۄہ ایمان اوٚن حضرت عباس رضی اللہ تعالیٰ عنہ، تیٖژاہ خوشی گژھِ ہم نہٕ، ییٚمہِ دۄہ میون مول انہِ ہا ایمان، مگر تٔمۍ اوٚن نہٕ ایمان۔ یعنی أکِس اِنسانس کۭژاہ خوشی گژھِ اگر میون مول تہِ آسہِ با ایمان۔ خطاب۔ کۭژاہ خوشی گژھِ؟ یتھ چھُنہٕ کانٛہہ حدٕے۔ دپان یہِ، مگر مےٚ ہسا ٲس زیادٕ خوشی گٔے مےٚ، ییٚمہِ دۄہ حضرت عباس رضی اللہ تعالیٰ عنہ ایمان اوٚن، بنسبت کہِ میون مول انہِ ہا ایمان۔ کیازِ؟ دپان تِکیازِ نبیَس اوس زیادٕ ٹوٹھ خطاب سٕنٛدِ ایمان کھۄتہٕ زیادٕ اوس ٹوٹھ کسُن؟ حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد ایمان انُن۔ اور ییٚمہِ ساتہٕ خلیفہ بنیو حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، عمر فاروق سٕنٛدِس دورس منٛز آیہِ رعایاہس سکیٖمہٕ دِنہٕ، یِتھ پٲٹھۍ آز گورنمنٹ دِوان سکیٖم۔ سکیٖم کیٛاہ چھِ آسان؟ سارنٕے آو اکھ وظیفہٕ مقرر کرنہٕ۔ سارنٕے عوامس آو، سارنٕے رعایاہس آو فردن فردن وظیفہٕ مقرر کرنہٕ۔ اتھ وظیفہٕ چھِ اتھ ڈائری منٛز، اتھ فائلہِ منٛز یِہنٛدۍ ناو گۄڈٕنیتھ لیکھنہٕ آیہِ۔ تِم کٔمۍ لیکھنٲے؟ عمر فاروق رضی اللہ تعالیٰ عنہن لیکھنٲے گۄڈٕنیتھ کٕہٕنٛدۍ ناو؟ یِم رشتہٕ دار ٲسۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ ونان، فإن عمر لما وضع دیوان العطاء، ییٚمہِ ساتہٕ عمر فاروق رضی اللہ تعالیٰ عنہ دیوان العطاء، یہِ آفس، یہِ دفتر کوٚر مقرر، یتھ ناو آو تھاونہٕ دیوان العطاء، ییٚتہِ دِوان اوس، ییٚتہِ تنخواہ اوس میلان کس؟ اتھ آفسس منٛز۔ تٔمۍ کیٛاہ کٔر؟ وكتب الناس على قدر أنسابهم۔ أمۍ لیکھۍ اتھ فائلہِ منٛز، اتھ ڈائری منٛز، اتھ آفسس منٛز اوس ناو لیکھنہٕ یِوان على قدر أنسابهم، رشتہٕ ہٕنٛدِس مرتبس پٮ۪ٹھ۔ فبدأ بأقربهم نسبا إلى رسول الله۔ امہِ ساتہٕ چھُ عمر فاروق رضی اللہ تعالیٰ عنہ گۄڈٕنیتھ ناو لیکھان کٕمن؟ یِم ساروی کھۄتہٕ نزدیٖک ٲسۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ فلما انقضت العرب، گۄڈٕنیتھ آیہِ لیکھنہٕ عربن ہُنٛد ناو۔ عربن منٛز کٕم آیہِ سرفہرست تھاونہٕ؟ یِم آلِ بیت ٲسۍ۔ اور عرب ییٚمہِ ساتہٕ مۄکلے، اور امہِ پتہٕ ذکر العجم، امہِ پتہٕ آیہِ عجمی لُکھ لیکھنہٕ۔ هكذا كان الديوان على عهد الخلفاء الراشدين۔ اور یِہوٚے دیوان پوٚک، یِہوٚے آفسُک نظام پوٚک، یِہوٚے عطا کرنُک نظام پوٚک کتھ دورس منٛز؟ ابو بکر صدیقس پتہٕ کُس؟ عمر فاروقس پتہٕ کُس؟ حضرت عثمان اور حضرت علی رضی اللہ تعالیٰ عنہ۔ وهكذا الديوان على عهد الخلفاء الراشدين وسائر الخلفاء من بني أمية۔ بنی امیہ سٕنٛدٮ۪ن خلفاہن نِش تہِ اوس یِہوٚے گۄڈٕنیتھ پریارٹی کٕمن دِوان؟ آلِ بیتن وولد العباس۔ امہِ پتہٕ آیہِ کٕہٕنٛز حکوٗمت؟ بنی ہاشم، یِمن ونان چھِ دولہ عباسیہ۔ بنی امیہس پتہٕ کٕم آیہِ؟ بنی عباس، دولہ عباسیہ آیہِ۔ اور دپان اتھ منٛز تہِ اوس گۄڈٕنیتھ پریارٹی دِوان کٕمن؟ کٕمن ٲسۍ دِوان؟ آلِ بیتن۔ إلى أن تغير الأمر بعد ذلك۔ البتہ بنی عباس ییٚمہِ ساتہٕ دور ختم گوٚو، امہِ پتہٕ ہسا گوٚو یہِ معاملہٕ پتہٕ چینج۔ پتہٕ یُس برونٛٹھ اوس آسان تہٕ تٔمِس اوس میلان۔ مگر اتنس چھُ ونان اسہِ ابن تیمیہ رحمۃ اللہ علیہ کہِ عمر فاروقن کوٚر شروع، پتہٕ کٔمۍ کوٚر اتھ پٮ۪ٹھ عمل؟ عثمان رضی اللہ عنہ، پتہٕ کٔمۍ کٔر؟ حضرت علی، پتہٕ کٔمۍ کٔر؟ بنی امیہ کے خلفاء، پتہٕ کٔمۍ کٔر؟ بنی عباس کیو۔ ژےٚ کیٛاہ آوُے وننہٕ؟ یہِ چھُ الگ بات۔ اور وۄنۍ ٲسۍ میٲنۍ فاضل ساتھی ونان کہِ اسہِ چھِ پرابلم کہِ اسہِ ییٚمہِ ساتہٕ وننہٕ چھُ یِوان، ژےٚ چھُے اکھ کلمہ توحیدس منٛز شک، کانٛہہ مسلمان ونہِ، مےٚ چھُ کلمہ توحید مُشتھ۔ أمِس گژھِ یِتھے پٲٹھۍ آسُن یقین صحابن ہٕنٛدِس عدول آسنس پٮ۪ٹھ۔ سٲری صحابہ، یہِ چھُ اسہِ نِش کیٛاہ؟ Red light. یُس تہِ یہِ ریڈ لایٹ پار کرِ، سُہ کیٛاہ کرِ؟ سُہ ہیٚکہِ ہلاک تہِ گٔژھِتھ، سُہ ہیٚکہِ زخمی تہِ گٔژھِتھ، تٔمِس ہیٚکہِ ٹریفک چالان تہِ گٔژھِتھ۔ یِتھے پٲٹھۍ چھِ مرتبہ اسہِ نِش۔ صحابہ چھِ تِم آسمانی ہدایتٕکۍ تِم ستار، یِمو ژےٚ ہیٚچھنووُے کہِ نبی کِتھ پٲٹھۍ اوس نماز پران۔ ژےٚ وُچھتھا نبی کِتھ پٲٹھۍ اوس نماز پران؟ مےٚ وُچھا؟ صلوا کما رأیتمونی اصلی۔ یہِ کٔمۍ وُچھ؟ یہِ وُچھ صحابہ۔ خذوا عنی مناسککم۔ نبیَن کوٚر پننہِ زندگی منٛز اکھ حج۔ فرمووُکھ پننٮ۪ن صحابن، خذوا عنی مناسککم۔ یِم مناسک حج رٔٹِوکھ مےٚ نِش۔ یہِ کٔمۍ وُچھ نبی حج کران؟ صحابہ۔ ییٚمہِ ساتہٕ چٲنِس دیٖنس، اتھ دیٖنس بُنیاد یی کمزور کرنٕچ کوٗشش، تمہِ ساتہٕ یی اٹیک گۄڈٕنیتھ کرنہٕ کٕمن؟ صحابن۔ اور المیہ اس بات کا ہے کہ ہم اس کے شکار ہو رہے ہیں۔ وۄنۍ ٲسۍ ونان مزمل صٲب، اگر یہِ کتھ ونن وول رافضی آسہِ، اسہِ چھُنہٕ گِلہٕ۔ مگر یہِ کُس چھُ ونان آز؟ یہِ مسلمان کہہ رہا ہے۔ مےٚ کیٛاہ ووٚن گۄڈٕنیتھٕے؟ چور مچائے شور۔ انسان مہ ہیٚکہِ تاریخس مسخ کٔرِتھ۔ انسان کبھی تاریخ کے حقائق کو چھپا نہیں سکتا ہے۔ تاریخ چھُ گواہ کہ ساروی کھۄتہٕ زیادٕ آزار کٕمو واتنوو آلِ بیتن۔ کیا یہ بات کسی سے مخفی ہے کہ یِمو حضرت حسین رضی اللہ تعالیٰ عنہ کربلا کِس میدانس منٛز اوٚن کمہِ خٲطرٕ؟ سُہ کمہِ خٲطرٕ اوس درٛامُت مکہ پٮ۪ٹھ؟ تٔمِس ہے صحابو اوٚن واریاہ، ہے ماگس، ماگس۔ تٔمۍ نے مونُے، مگر کیٛازِ؟ تٔمِس کیٛاہ لوٚگ دھوکہٕ؟ ہے، یہِ چھُ سورُے قوم مےٚ سۭتۍ۔ مگر تَتہِ ٲسۍ پتہٕ شامٕکۍ لُکھ تٔمِس لڑنہٕ خٲطرٕ۔ یہ وہی لوگ تھے۔ اور اسی کو کہتے ہیں چور مچائے شور۔ اسہِ چھُ المیہ امہِ چیٖزُک کہ اسہِ چھُ آز پٮ۪وان لُکن ونُن، ہا، آلِ بیتن ہٕنٛز عظمت کیٛاہ چھِ؟ تِکیٛازِ حالات ہی گٔے یِمے پٲدٕ۔ حالات ہی ایسے پیدا ہوئے ہیں کہ ہمیں آج بولنا پڑتا ہے، ورنہ کیا ہے، یہ ہمارے ایمان کا جز ہے۔ بہٕ چھُس ونان کہ اگر قرآن پرکھ، قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔ اگرچہ تفسیرس منٛز اتھ زٕ معنی چھِ، مےٚ کوٚر گۄڈٕنیُک معنی اگنور۔ اکھ معنی کیٛاہ چھُ؟ اکھ معنی چھُ کہ مفسرین کرام چھِ ونان کہ نبی چھُ پننِس قومس ونان، لا اسألکم علیہ اجرا، بہٕ چھُس نہٕ تۄہہِ کُنہِ قٕسمٕچ اجرت منٛگان، میں آپ سے کوئی پیسہ نہیں مانگ رہا ہوں، میں آپ سے کوئی دنیاوی منصب نہیں مانگ رہا ہوں، البتہ کم سے کم خیال تھٲیِو مےٚ چھُ تۄہہِ منٛز رشتہٕ، البتہ خیال تھٲیِو تُہۍ میون کہ مےٚ چھُ تۄہہِ منٛز رشتہٕ۔ یہِ چھُ اکھ معنی۔ بیٛاکھ معنی کیٛاہ نیران؟ کہ نبی چھُ ژےٚ منٛگان، کیٛاہ چھُ منٛگان؟ کہ میانہِ رشتہٕ دارن سۭتۍ کٔرۍ زِ محبت۔ دیوا کِنہٕ نہٕ؟ واللہ اگر نبی، ہم نے تو یہی ایمان، ہمارا تو یہی ایمان ہے، ہم نے تو یہی کلمہ پڑھا ہے کہ نبی کے اشارے پر ہم نے اپنی جان قربان کرنے کے لیے تیار ہے۔ وۄنۍ اَسہِ اَمہِ ساتہٕ نبی وَنہِ اَسہِ، میانٮ۪ن رشتہٕ دارن سۭتۍ کٔرۍ زیو محبت، تیٚلہِ چھا کُنہِ قٕسمُک اَتھ منٛز شک شُبہٕچ گُنجٲیِش؟ کسی قسم کی گنجائش نہیں ہے۔ اور یہِ گژھِ اِنسان سُنٛد ایمان آسُن۔ اور یہِ ایمان ہیٚچھنوو اَسہِ اسلافو، یہِ ایمان ہیٚچھنوو اَسہِ صحابہ کرامو۔ ییٚمہِ ساتہٕ بہٕ وَنہٕ تۄہہِ اکھ حدیث حظ، اکھ حدیث تہٕ کتھ کرٕ بہٕ اشارٕ۔ نبی کریم صلی اللہ علیہ وسلم فرمو حضرت علی رضی اللہ تعالیٰ عنہ متعلق، من کنت مولاه فعلی مولاه۔ یہِ حدیث کتہِ ووٚن نبی کریم؟ تتھ جایہِ چھِ ونان غدیر خم۔ کیٛاہ ونان؟ رسول کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ ٲسۍ مدینے واپس یِوان، اکھ جاے یتھ اوس ناو غدیر خم۔ یہِ چھِ پرابلم کہ اسہِ اہل سنتن چھنہٕ پَیی یِم حدیث کیٛاہ چھِ تہٕ امیُک پس منظر کیٛاہ چھُ تہٕ معنی کیٛاہ چھُ۔ تِکیٛازِ یِہوٚے حدیث چھُ یِوان پیش کرنہٕ کہ ابو بکر صدیق، نعوذ باللہ، عمر فاروق ہسا کٔر غصب ولایت کٔمِس؟ حضرت علیس۔ ییٚلہِ ژےٚ پَیی ٲسٕے، ژٕ کیٛاہ وَنان جواب؟ گۄڈٕ بوز۔ تِکیٛازِ مےٚ ووٚن، یُس اسہِ نِش نبی سٕنٛدِ فرمانُک ذخیرٕ موجود چھُ، یہ ہماری شان ہے۔ ترکت فیکم امرین، مےٚ ترٛٲے تۄہہِ منٛز زٕ چیٖز، لن تضلوا ما تمسکتم بہما، یوٚتتھ تام ژےٚ نِش قرآن چھُ، یوٚتتھ تام ژےٚ نِش نبی سُنٛد فرمان چھُ، آپ کو گمراہ ہونے کی کوئی ضرورت نہیں ہے۔ سرٹیفکیٹ دِوان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت علی رضی اللہ تعالیٰ عنہ اوس سوزمُت نبی کریم صلی اللہ علیہ وسلم یمنس کُن اکھ مشن ہٮ۪تھ۔ کیٛاہ اوسُس بہٕ؟ اکھ مِشن ہٮ۪تھ اوسُکھ سوٗزمُت کوٚت؟ یِتھ پٲٹھۍ معاذ بن جبل سوٗزُکھ کوٚت؟ یمنس کُن گورنر بنٲوِتھ۔ یِتھے پٲٹھۍ اوس سوٗزمُت رسول کریم صلی اللہ علیہ وسلم حضرت علی کوٚت؟ یمنس کُن۔ أمِس لگٲیِکھ الزام۔ کٔمِس لگٲیِکھ الزام؟ علی رضی اللہ تعالیٰ عنہس لگٲیِکھ الزام۔ حالانکہ وٕچھِو، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ییٚلہِ تہِ کانٛہہ الزام اوس یِوان کٲنٛسہِ صحابس مُتعلق لگاونہٕ، نبی کریم ٲسۍ کران توتہِ تحقیق، کران ٲسۍ کِنہٕ نہٕ؟ مگر ییٚمہِ ساتہٕ جب بات آئی کس کی؟ علی کی۔ اُمتیو، یہِ کیٛاہ چھُ؟ بغیر کُنہِ تحقیق چھُ فرماوان نبی کیٛاہ؟ من كنت مولاه فعلي مولاه۔ تِکیٛازِ لُکو لاجہِ کتھٕ کرنہِ کٔمِس مُتعلق؟ چھُنہ گژھان ہے، ییٚلہِ کٲنٛسہِ شکایت کٔر، وُنہِ چھُنہٕ آسان شکایتن آسان آمُت وُنہِ تحقیق کرنہٕ کِہیٖنۍ، تیٚلہِ تہِ چھِ لُکھ لاگان، ہے کیٛاہ دٔلیٖل، ہے کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ ناگوار گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم کہ علی رضی اللہ تعالیٰ عنہس متعلق گوٚژھ نہٕ کانٛہہ انسان کانٛہہ منفی موقف اختیار کرُن۔ تحقیق کرنہٕ بغیرٕے چھُ فرماوان نبی، من كنت مولاه فعلي مولاه۔ یہ چھُ ریڈ لائٹ، اس کے آگے بات کرنے کی کوئی گنجائش نہیں۔ کیوں؟ سامنے علی کھڑا ہے۔ وۄنۍ کوٚر نبیَن تحقیق کی، مگر تٔمِس چھِ پَے کہ یہ چھُ صرف الزام، تِکیٛازِ یہ علی ہے۔ یہِ چھُ کُس؟ ییٚمۍ اِنسانن لۄکچارس منٛز، وُنہِ اوس نہٕ أمِس سُہ فہم و فراست، ییٚمہِ ساتہٕ نبیَن ایمان اوٚن، ییٚمہِ ساتہٕ نبیَن ایمانُک دعویٰ کوٚر۔ گۄڈٕنیُک بچہٕ کُس اوس؟ علی رضی اللہ عنہ۔ یہِ چھُ سُہ خاندان، مےٚ ووٚن، یہِ چھُ سُہ خاندان یتھ خاندانس اللہ تعالیٰ ہن سۄ عنایت کٔر کہ قیامت تک ایسا کوئی خاندان ہو ہی نہیں سکتا، ایسے خاندان کے افراد ہو ہی نہیں سکتے ہیں۔ امی خاندانُک منٛز چھُ انسان یُس سٲرسٕے کائناتس آو بناونہٕ سردار محمد رسول اللہ۔ امہِ پتہٕ گوٚو جنت۔ جنتس منٛز چھِ مرد تہِ تہٕ خواتین۔ مردن کُس آسہِ زیُٹھ؟ ہے نسا، امی برونٛٹھ سا، مردن چھُ زیُٹھ پانہٕ نبی۔ مردن چھُ پانہٕ زیُٹھ کُس؟ محمد رسول اللہ۔ اور وۄنۍ چھِ خواتین۔ أمِس فرمو نبی کریم صلی اللہ علیہ وسلم۔ روایت کۄس چھِ کران؟ روایت چھِ کران عائشہ صدیقہ رضی اللہ تعالی عنہا۔ کیٛاہ ونان چھِس؟ عن أم المؤمنين عائشة بنت أبي بكر رضي الله عنها، عن فاطمة رضي الله عنها، أن النبي صلى الله عليه وسلم قال لها۔ وٕچھ، اَسہِ چھِ اہل سنتن والجماعتن یِہوٚے خصوٗصیت۔ أسۍ چھِ روایت تہِ کران اہل بیتن ہٕنٛدۍ فضائل۔ کٔمۍ سٕنٛدِ روایت؟ صحیح روایت۔ کُس روایت کران؟ چٲنۍ موج، چٲنۍ تہِ میٲنۍ موج، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ يا فاطمة، ألا ترضين أن تكوني سيدة نساء أهل الجنة؟ اے فاطمہ، ژےٚ چھی نا خۄش کہِ ژٕ چھکھ جنتی خواتین ہُنٛد سردار؟ مردن ہُنٛد سردار کُس؟ مول۔ خواتین ہُنٛد سردار کُس؟ بچن ہُنٛد، جوانن ہُنٛد سردار۔ إن الحسن والحسين سيدا شباب أهل الجنة۔ اَکُے بوے نہٕ کینٛہہ، بلکہِ دۄشوے بٲے۔ إن الحسن والحسين سيدا شباب أهل الجنة۔ حضرت حسن تہٕ حضرت حسین دۄشوے چھِ جنت کٮ۪ن جوانن ہٕنٛدۍ سردار۔ امہِ کھۄتہٕ کُس بھائی، امہِ کھۄتہٕ کُس گرا آسہِ؟ کُنہِ گرس منٛز ہٮ۪کہٕ نا امہِ قٕسمٕکۍ افراد ٲسِتھ؟ مول کیٛاہ؟ گۄڈٕنیتھ اسلام انن وول اور خلیفہ راشدین منٛز اکھ خلیفہ۔ موج کیٛاہ؟ جنتی خواتین ہٕنٛز۔ شُرۍ کیٛاہ؟ نوجوانن ہٕنٛدۍ سردار کتہِ؟ امہِ کھۄتہٕ کیٛاہ عظمت ونکھ ژٕ؟ البتہ عظمت بوزنہٕ پتہٕ یُس ژےٚ چھُے فریضہٕ، یُس ژےٚ دینی فریضہٕ چھُ، سُہ کیٛاہ چھُے؟ کہِ کیٛاہ چٲنِس دِلس منٛز چھا سُے محبت یِمن آلِ بیتن ہُنٛد، یُس محبتُک تقاضہٕ کران چھُ، یہِ چھےٚ نبی، لا أسألكم عليه أجرا إلا المودة في القربى۔ اَتہِ چھُ اَسہِ ایمانس محاسبہٕ کرُن، تِکیٛازِ کٲشِر پٲٹھۍ چھِ وَنان، روٗد پٮ۪نَے چھُنہٕ رَب وۄتھان کینٛہہ۔ روٗد پٮ۪نَے چھُنہٕ رَب وۄتھان۔ ژےٚ کیٛازِ چھُ یِوان یہِ طعنہٕ دِنہٕ؟ آپ کھلم کھلا کہو کہ آلِ بیتن سۭتۍ محبت چھُ میانہِ ایمانُک سُہ جُز۔ میں کہتا ہوں، میں اعلان کرتا ہوں کہ اگر میرے دل میں آلِ بیت کے متعلق ذرہ برابر بھی محبت میں کمی ہوگی، میں مسلمان کہلانے کے قابل بھی نہیں۔ امتی تو درکنار، پننی نسبت کر بہٕ نبیس کُن، اس کا تو دور کا واسطہ نہیں، میں مسلمان کہلانے کے قابل بھی نہیں ہوں کہ اگر میٲنِس دِلس منٛز آسہِ آلِ بیتن سۭتۍ محبتُک کانٛہہ کانٛہہ تہِ کانٛہہ شایبہٕ آسہِ، تِکیٛازِ یہِ منہج تہِ ہیٚچھنو کٔمۍ اَسہِ؟ حضرت رسول کریم۔ غدیر خُمس منٛز ییٚمہِ ساتہٕ علی رضی اللہ تعالیٰ عنہ اوس تٔمِس خلاف الزام لگٲیِتھ، وُنہِ کٔر نہٕ نبیَن تحقیق کہِ یہِ الزام چھا صحیح کِنہٕ نہ، مگر نبیَن دِژ گۄڈٕنیتھٕے سرٹیفکیٹ، "من كنت مولاه فعلي مولاه"، جس کا میں دوست ہوں، اس کا علی بھی دوست۔ مۄکلو ختم معاملہ۔ امہِ سۭتۍ کیٛاہ گوٚو؟ یعنی امہِ پتہٕ چھُ نبی یژھان پیغام دیُن، یہ علی ہے، بات مت کرو، اپنی زبان مت کھولو۔ امہِ کھۄتہٕ کیٛاہ آسہِ؟ امہِ کھۄتہٕ کیٛاہ فضیلت ونو أسۍ؟ البتہ پرابلم کہاں پہ ہے؟ پرابلم کہاں ہے؟ جب آپ کو یہ نہیں کہا جاتا کہ نبی نے ایسا کیوں فرمایا، نبیَن کیٛاہ کتھ پس منظرس منٛز فرمو؟ اور پتہٕ ییٚمہِ ساتہٕ یہِ "من كنت مولاه"، ییٚمہِ ساتہٕ ژےٚ اَمیُک معنی تہِ پَے ٲسی نہٕ۔ بوز قرآن، بہٕ وَنَے نہٕ پَنٕنۍ کَتھ کِہیٖنۍ، ژٕ دَپَکھ ہے عربی زبان سۄ گٔے تھاوٕنۍ تُلِتھ حظ، بہٕ وَنَے نہٕ قرآن۔ والمؤمنون والمؤمنات بعضهم أولياء بعض۔ مومن مرد تہٕ مومن خواتین، یِم چھِ پانہٕ ؤنۍ أکِس اکھ آسان، کیٛاہ آسان؟ دوست آسان۔ اولیاء کیٛاہ گٔے؟ دوست۔ کِنہٕ ولی؟ کِنہٕ مےٚ پتہٕ بنہِ میون یہِ، یہ تو نہیں ہے نا کہاں قرآن میں؟ ذلك بأن الله مولى الذين آمنوا۔ اللہ تعالیٰ چھُ مولا کُہُنٛد؟ یِمو ایمان اوٚن۔ وأن الكافرين لا مولى لهم۔ مگر کٲفرن چھُنہٕ مولا کینٛہہ۔ مولا کیٛاہ گوٚو؟ دوست۔ فإن الله مولاه وجبريل وصالح المؤمنين۔ اللہ اس کا دوست ہے، کس کا؟ نبی کا دوست ہے۔ وجبريل اس کا دوست، جبریل ہے۔ وصالح المؤمنين، اور مومن اس کے دوست۔ الله ولي الذين آمنوا۔ اللہ تعالیٰ چھُ دوست کٕمن ہُنٛد؟ با ایمانن ہُنٛد۔ يخرجهم من الظلمات إلى النور۔ کٔژ آیتہٕ کٔر مےٚ بیان؟ اکھ، زٕ، ترٛےٚ، ژور آیتہٕ۔ یِمن ژورن آیتن منٛز چھُ اللہ تعالیٰ اَسہِ تران فِکرِ ولی مطلب کیٛاہ گوٚو۔ ژےٚ کیٛاہ ووٚن ہے؟ ژےٚ ووٚن ہے کِنہٕ اللہ نبیَن کٔر وصیت کہِ مےٚ پتہٕ چھُ کُس ولی؟ ژےٚ آوُے اکھ چیٖز ونان، مگر امیُک معنی کیٛاہ چھُ؟ مگر امیُک معنی کیٛاہ چھُ؟ کیٛاہ ژےٚ گوٚیا مٔشتٕے ییٚمہِ ساتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہس نبیَن پننہِ زندگی منٛز کۄس جاے کٔر عطا؟ نبی سٕنٛدِس زندگی منٛز چھُ ساروی کھۄتہٕ اعلیٰ مقام کُس مقام؟ محراب، ممبر۔ یہِ جاے کٔر پانہٕ نبیَن عطا کٔمِس؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ژےٚ گوٚو مٔشتٕے۔ تِکیٛازِ یہِ پرابلم کیٛاہ ہے؟ پرابلم چھِ کہِ اللہ تعالیٰ ہن تہِ تھوٚو یہِ معاملہٕ سانہِ خٲطرٕ تہٕ چانہِ تہٕ میانہِ خٲطرٕ اکھ آزمٲیش۔ بہٕ چھُس بار بار ونان پننٮ۪ن مجلسن منٛز کہِ صحابہ ایسے ہماری آسمان ہدایت کے وہ تارے ہیں جن کو کتے کا بھونکنا کوئی نقصان نہیں پہنچا سکتا ہے۔ البتہ گژھان کیٛاہ چھُ؟ گژھان چھُ کہِ کُنہِ ساتہٕ چھِ کانٛہہ مسلمان پننِس پانس مسلمان ونن وول، پننِس پانس نبیس کُن نسبت کرن وول، کُنہِ ساتہٕ صحابن پٮ۪ٹھ کتھ کران کران ایمانٕچ اتھٕ چھلان۔ نقصان کٔمِس گژھِ؟ آپ کو لگتا ہے کہ صحابہ کا کوئی نقصان ہو رہا ہے؟ نہیں، بلکہ نقصان اگر ہوگا تو وہ آپ کا ہے، میرا ہے۔ اگر ہم نے زبان کھولی، اگر ہم نے سوشل میڈیا پہ کوئی کمنٹ پاس کیا، اگر ہم نے کوئی چیز شیئر کی، نقصان کٔمِس واتہِ؟ نقصان اس انسان کا ہے جو اپنے ہاتھ سے یہ کام کرے گا۔ صحابہ آسمان ہدایت کے وہ ستارے ہیں جن کو دیکھ کر ہم نے نبی کو پہچانا۔ کہ نہ، جن کو دیکھ کر ہم، آپ کو کس نے بتایا کہ نبی کیا اوس کران خلوتس منٛز، نبی کیا اوس کران جلوتس منٛز، نبیَن کِتھ پٲٹھۍ پٔر نماز، نبیَن کِتھ پٲٹھۍ تھایہِ روزٕ، نبیَن کِتھ پٲٹھۍ کوٚر جہاد، نبیَن کِتھ پٲٹھۍ کوٚر حج، کس نے بتایا آپ کو؟ یہ صحابہ تھے۔ ییٚمہِ ساتہٕ تہِ چٲنِس ذہنس منٛز صحابن ہُنٛد یہِ صورت مشکوک گژھِ، نتیجہٕ کیٛاہ درٛاو؟ نتیجہٕ درٛاو کہِ دشمنانِ اسلامن ہُنٛد یُس مقصد چھُ، سُہ گوٚو کامیاب۔ سُہ کیٛاہ گوٚو؟ وہ چاہتے ہیں کہ آپ کے اندر دین کا تصور ختم ہو جائے، وہ چاہتے ہیں کہ دین کی بنیاد آپ کے اندر کمزور ہو جائے، اور وہ کام کر رہے ہیں۔ اور نشانہ کون بن رہا ہے؟ نشانہ آپ بن رہے ہیں۔ مےٚ ووٚن مسلہٕ گۄڈٕنیتھٕے کہِ چور مچائے شور، چور شور مچا رہا ہے۔ مچا رہا ہے کیا؟ وٕچھِو، بیٚیہِ چھِ بیٛاکھ چیٖز حظ۔ ییٚمہِ ساتہٕ أسۍ وَنان چھِ آلِ بیت، کیٛاہ چھِ وَنان؟ آلِ بیت۔ گۄڈٕنیُکُے اشکال گوٚو پٲدٕ، گۄڈٕنیُکُے اشکال آو پٲدٕ کرنہٕ، نبی سٕنٛز خانداری چھَنہٕ آلِ بیت کِہیٖنۍ۔ یہ ایسا وہ ڈھنڈورا پیٹا جا رہا ہے کہ یہِ چھُ قرآنس انکار کران۔ قرآن کیٛاہ وَنان چھُ؟ سورہ احزاب گژھِ کھولُن۔ قرآنس منٛز چھُ وَنان، اللہ تعالیٰ فرمان، بہٕ کَرٕ آیتن ہٕنٛز تشریح جلدی، تِکیٛازِ وقت چھُنہٕ۔ یا ایھا النبی، اے نبی، قل لأزواجك، ؤنِو پنٕنٮ۪ن خاندارٮ۪ن، إن كنتن تردن الحياة الدنيا، اگر تُہۍ یژھان چھِو دُنیاہٕچ زندگی، وزينتها، امِچ دُنیاہٕچ زندگی ہٕنٛز کیٛاہ زیٖنت، فتعالين، ؤلِو سا یِیِو سا، أمتعكن، بہٕ دِمہٕ تۄہہِ ساز و سامان، وأسرحكن، اگر تۄہہِ ضروٗرت چھُو نبی سٕنٛدِ صحبت تہٕ سُہ گوٚو ٹھیٖک، اگر آپ کو دنیا چاہیے، آؤ، میں آپ کو دنیا بھی دے دوں گا اور پھر آپ کو چھوڑ دوں گا، وأسرحكن سراحا جميلا۔ کٔمِس کوٚر خطاب اللہ تعالیٰ؟ خطاب کس کو ہے؟ آیت کمن متعلق آیہِ نازل کرنہٕ؟ ازواج مطہرات۔ يا نساء النبي، يا نساء النبي۔ اتس کیٛاہ ونان؟ قل لأزواجك، ؤنِو حظ پننٮ۪ن خاندارنٮ۪ن۔ امہِ پتہٕ چھُ رۄب فرماوان، وإن كنتن تردن الله ورسوله، وۄنۍ اگر تُہۍ یژھان چھِو اللہ اور اس کا رسول، والدار الآخرة، فإن الله أعد للمحسنات منكن أجرا۔ تیٚلہِ چھُ اللہ تعالیٰ، یہِ چھُ آپشن دِوان اللہ تعالیٰ کٕمن؟ نبی سٕنٛدٮ۪ن خاندان۔ اگر تُہۍ یژھان چھِو دُنیہٕچ زیب و زیٖنت، ؤلِو بہٕ دِمو دُنیہُک زیب و زیٖنت تہٕ بہٕ ترٛاوو تۄہہِ یَلہٕ۔ وۄنۍ اگر تُہۍ یژھان چھِو نبیَس سۭتۍ روزُن، تیٚلہِ روٗزِو نبیَس سۭتۍ۔ تیٚلہِ چھُ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ اجر عظیم تیار کوٚرمُت۔ يا نساء النبي، اے نبی سٕنٛدیو خاندارنیو، من يأت منكن بفاحشة مبينة، اگر تۄہہِ منٛز کانٛہہ فاحشاتُک ارتکاب کرِ، يضاعف لها العذاب۔ تُہۍ چھِو نہٕ عام خواتین کینٛہہ، بلکہِ اگر تۄہہِ منٛز کانٛہہ فاحشتُک ارتکاب کرِ، أمِس یی ڈبل عذاب دِنہٕ۔ يضاعف لها العذاب ضعفين وأعتدنا لها وكان ذلك على الله يسيرا۔ ومن يقنت منكن، یُس وۄنۍ تۄہہِ منٛز کیٛاہ آسہِ؟ قانت آسہِ، اللہ تعالیٰ ہس کھوژان آسہِ، ورسوله وتعمل صالحا، بیٚیہِ کیٛاہ آسہِ کران؟ نیک عمل آسہِ کران، نؤتها أجرها مرتين، تٔمِس دِمو أسۍ اجر ڈبل۔ سزا تہِ دِمو أسۍ ڈبل اگر غلطی گژھِ۔ کیٛازِ؟ یہ عام عورت، یہ نبی کی بیوی ہے۔ البتہ اجر تہِ دِموس، ڈبل اجر دِموس۔ نؤتها أجرها مرتين وأعتدنا لها رزقا كريما، اور ہم نے ان کے لیے بہترین رزق تیار کیا ہے۔ يا نساء النبي، خطاب کٔمِس آو؟ بیٚیہِ کٕمن؟ يا نساء النبي، اے نبی سٕنٛدیو خاندارنیو، لستن كأحد من النساء، تُہۍ چھِو نہٕ عام خواتین پٲٹھۍ، بلکہِ تۄہہِ چھو الگ اکھ منزلت۔ لستن كأحد من النساء إن اتقيتن، اگر تۄہہِ منٛز تقوی آسہِ، فلا تخضعن بالقول، کتھ مہ ٲسِو نرم پٲٹھۍ کران۔ تخضعن بالقول مطلب کیٛاہ گوٚو؟ سُہ کلام نا ییٚمہِ سۭتۍ مردس کیٛاہ گژھِ؟ فيطمع الذي في قلبه مرض۔ تِکیٛازِ ییٚمہِ ساتہٕ خاتوٗن نرم کلام کرِ، نتیٖجہٕ کیٛاہ چھُ نیران؟ ییٚمِس انسانس دِلس منٛز دود چھُ آسان، سُہ چھُ گژھان أمِس کُن۔ تِکیٛازِ یہِ چھَنہٕ عام خاتوٗن۔ نہ، تۄہہِ پزِو کرُن یہِ کلام بدل پٲٹھۍ، تُہُنٛد اسلوب گژھِ آسُن الگ۔ وقلن قولا معروفا، مگر کٲشِر پٲٹھۍ لیکھتہٕ چھِنہٕ ژارنہٕ کینٛہہ، بلکہِ رٕتۍ پٲٹھۍ کٔرِو کلام، البتہ نرم نرم کلام نہٕ، سُہ شُہُل شُہُل کلام نہٕ کینٛہہ، بلکہِ تۄہہِ گژھِ، کیٛازِ اَمہِ سۭتۍ کیٛاہ گژھِ؟ مومنین ہٕنٛدِ دِلن منٛز گژھِ نہٕ تۄہہِ مُتعلق کانٛہہ بد خیال وۄتھُن۔ خطاب کٕمن چھُ؟ بہٕ چھُس یہِ اصلی یژھان وَنُن کیٛاہ؟ خطاب کٕمن چھُ؟ نبی سٕنٛدٮ۪ن خاندارٮ۪ن۔ وقرن في بيوتكن، بیٚیہِ ٲسِو قرار کران کتہِ؟ پننٮ۪ن گرن منٛز۔ ولا تبرجن تبرج الجاهلية الأولى، یُتھ نہٕ جاہلیتٕکۍ پٲٹھۍ ٲسِو سُہ بے پردگی ہُنٛد مظاہرٕ کران۔ وأقمن الصلاة، بیٚیہِ کٔرِو نماز قٲیِم۔ وآتين الزكاة، زکوٰۃ دِیِو۔ وأطعن الله ورسوله، بیٚیہِ کٔرِو اللہ تسٕنٛدِس رسوٗل سٕنٛز اطاعت۔ إنما يريد الله ليذهب عنكم الرجس أهل البيت۔ اللہ تعالیٰ کیٛازِ تۄہہِ یِم ڈایریکشن دِوان؟ اللہ تعالیٰ کیٛازِ تۄہہِ یِم ہدایت دِوان؟ تِکیٛازِ رۄب چھُ یژھان یُس میٲنِس نبی سُنٛد گرُک بٲژ آسہِ، سُہ گژھِ آسُن دُنیاہَس منٛز اکھ آیڈیل، سُہ گژھِ آسُن دُنیاہَس منٛز پاک تہٕ صاف۔ إنما يريد الله ليذهب عنكم الرجس أهل البيت۔ اے رب العالمین چھُ یژھان کہِ اللہ تعالیٰ کرِ نبی سٕنٛدٮ۪ن آلن، نبی سٕنٛدِس خاندانس کیٛاہ؟ کُنہِ تہِ قٕسمٕچہِ گندگی نِش پاک۔ ويطهركم تطهيرا۔ واذكرن ما يتلى في بيوتكن۔ بیٚیہِ کٔرِو تلاوت یہِ تُہنٛدٮ۪ن گرن منٛز نٲزِل چھُ گژھان۔ مطلب کیٛاہ؟ من آيات الله والحكمة إن الله كان لطيفا۔ یِم چھِ سورہ احزابٕچ آیت۔ اللہ تعالیٰ ہن کٔر اتنس صرف اور صرف خطاب کٕمن؟ کٕمن کوٚرُن؟ نبی سٕنٛدٮ۪ن خاندارٮ۪ن۔ اور فرموو اللہ سا کیٛاہ فرموو؟ إنما يريد الله ليذهب عنكم الرجس أهل البيت۔ اللہ تعالیٰ کیٛازِ یژھان یہِ ہدایت تۄہہِ؟ تِکیٛازِ رۄب چھُ یژھان کہِ آلِ بیت گژھِ گژھٕنۍ، یِم گژھِ آسٕنۍ پاک تہٕ صاف۔ وۄنۍ آو یہِ کانٛہہ انسان، سُہ چھُ دپان، ہے، نبی سٕنٛدۍ خاندارنہِ کیٛاہ چھِ اتھ منٛز؟ نبی سٕنٛدۍ خاندارنہِ کیٛاہ چھِ آلِ بیتن منٛز؟ اس سے بڑا ظلم کیا ہو سکتا ہے؟ یہِ چھَنہٕ یِہوٚے یوت لڑٲے کِہیٖنۍ۔ اگر تُہۍ اتھ منٛز گٔژھِو نا، ڈیٖپ گٔژھِو، اِوٕن کہِ یِم چھِنہٕ حضرت عباس رضی اللہ تعالیٰ عنہس تہِ مانان کِہیٖنۍ۔ ان کی کتابیں دیکھو، پوسٹرن گژھِ نہٕ گژھُن کِہیٖنۍ، بینرن کُن گژھِ نہٕ گژھُن کِہیٖنۍ۔ اِوٕن کہِ یُس حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد یُس پوتا اوس، یُس کربلاہس منٛز شہید گوٚو، اس کو بھی نہیں مانتے ہیں۔ لیکن آپ کو کون بتائے؟ ان کی کتابیں پڑھ کر دیکھو، ان کا لٹریچر پڑھو۔ تُہۍ چھِو گژھان کُکُنتھ؟ جھنڈن کُن، پوسٹرن کُن، بینرن کُن۔ یہ کچھ دکھایا اور جا رہا ہے اور حقیقت کچھ اور ہے۔ یزید بن حیان رحمت اللہ علیہ دپان، أسۍ ہسا ٲسۍ کینٛہہ ساتھی، أسۍ گٔے أکِس صحابیس نِش، أمِس ناو اوس زید بن ارقم۔ بوٗزِو، چھُ ناو زید بن ارقم رضی اللہ تعالیٰ عنہ۔ أسۍ گٔے أمِس نِش، اَسہِ ووٚنُس، ہے، اَسہِ بوزناو سا کانٛہہ حدیث۔ بہرحال، یہِ چھُ حدیث طویل۔ اتھ منٛز چھُ لاسٹس یہِ ونان کہِ ژٕ وَن سا، یُس مےٚ یہِ حدیث وۄنۍ ونان چھُ، دپان چھُس، بہٕ ہسا ونو تۄہہِ اکھ حدیث یُس مےٚ بوٗزمُت چھُ رسول کریم صلی اللہ علیہ وسلمس، کہِ اکہِ ساتہٕ ہسا دیُت خطبہ اسہِ منٛز حضرت رسول کریم صلی اللہ علیہ وسلم، اور اتھ منٛز فرمو، الا ایھا الناس، وقت چھُ کم، بہٕ کرٕ جلدی 2 منٹن منٛز ختم۔ الا ایھا الناس فانما انا بشر یوشک ان یأتی رسول ربی فاجبت۔ اے لوکو، بہٕ چھُس تۄہہِ ہیوٗ اکھ بشر، قریب چھُ کہِ وۄنۍ ہسا یی مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ ناد ہٮ۪تھ کانٛہہ۔ کُس یی ناد ہٮ۪تھ؟ ملک الموت۔ فاجبت، مےٚ چھُنہٕ چارٕ کینٛہہ، بہٕ کرٕ تٔمِس اجابت، یعنی مےٚ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ وانا تارک فیکم ثقلین، مگر زٕ چیٖز ترٛاوٕ بہٕ، زٕ پہاڑ چھُس بہٕ ترٛاوان تۄہہِ منٛز۔ اولہما کتاب اللہ، گۄڈٕنیُک چیٖز کیٛاہ ترٛاوو تۄہہِ منٛز؟ کتاب اللہ، فیہ الہدی والنور۔ اتھ قرآنس منٛز کیٛاہ چھُ؟ تُہنٛدِ خٲطرٕ ہدایت، تُہنٛدِ خٲطرٕ روشنی۔ فخذوا بکتاب اللہ واستمسکوا بہ، فحث علی کتاب اللہ ورغب فیہ۔ ثم قال، دوٚیِم چیٖز کیٛاہ ترٛوو؟ واہل بیتی۔ دوٚیِم چیٖز کیٛاہ چھُ ترٛاوُن تۄہہِ منٛز؟ اہل بیتی، پنُن اکھ چھُ ترٛاوُن کتاب اللہ، بیٚیہِ اہل بیت۔ اذکرکم اللہ فی اہل بیتی۔ ییٚمہِ ساتہٕ تہِ اہل بیتن ہُنٛد ذکر آسہِ یا اہل بیت تۄہہِ برونٛٹھ کَنہِ آسن، یہِ تھٲیزیو یاد کہِ سُہ چھُ نبی پاوان یاد۔ اذکرکم اللہ، اللہ تعالیٰ پٲوزیون یاد، ییٚمہِ ساتہٕ میٲنِس رشتہٕ دارس متعلق کتھ کرکھ یا میٲنِس رشتہٕ دارس متعلق کانٛہہ سلوک کرکھ یا بُتھِ کنہِ آسہِ۔ چونکہ أسۍ کیٛاہ چھِ آز؟ اسہِ ما چھِ اہل بیت موجود؟ اہل بیت چھِنہٕ اسہِ موجود، البتہ اہل بیتن ہٕنٛز تاریخ چھِ موجود۔ أسۍ کیٛاہ کرو؟ أسۍ کرو تِہنٛز ثنا خوانی بیان۔ تِکیٛازِ اسہِ چھُ نبی کران وصیت، اذکرکم اللہ فی اہل بیتی، اذکرکم اللہ فی اہل بیتی، اذکرکم اللہ۔ کیٛاہ چھُ فرماوان؟ ترٛیٚیہِ لٹہِ فرماوان نبی کیٛاہ؟ ژےٚ تہٕ مےٚ، اذکرکم اللہ فی اہل بیتی، بہٕ چھُسو تۄہہِ اللہ تعالیٰ یاد پاوان کٕمن متعلق؟ پننٮ۪ن رشتہٕ دارن متعلق۔ چونکہ وقت چھُنہٕ اسہِ اجازت دِوان، البتہ اگر أسۍ یِم چیٖز بوزو، یِم چیٖز یاد تھاوو، یِمن چیٖزن پٮ۪ٹھ عمل کرو، واللہ تیٚلہِ میلہِ نہٕ اسہِ موقعہٕ کٲنٛسہِ دُشمنس سُہ ونہِ کہِ یِم اہل الحدیث چھِنہٕ اہل بیتن ہٕنٛز زیادٕ ثنا خوانی بیان کران۔ تِکیٛازِ یہِ گژھِ آسان ونُن نہٕ، ییٚمہِ ساتہٕ تُہۍ چھِو پنٕنۍ کلامن، تُہنٛدٮ۪ن کلامن منٛز گژھِ آسُن، اِوٕن کہِ تُہنٛدِ ایٖمانُک جُز گژھِ آسُن کہِ أسۍ آسو اہل بیتن ہُنٛد ذِکر کران۔ اور یہِ چھُ گۄڈٕنیتھ مےٚ ووٚن، یہِ ڈنڈورا پیٹا جا رہا ہے۔ اکھ اہل الحدیث یا اکھ عام مسلمان چھُ نماز پران، أسۍ چھِ ونان، ژٕ تہٕ بہٕ چھِ ونان، نمازِ منٛز چھُ اکھ رُکُن۔ رُکُن کیٛاہ گوٚو؟ نمازِ منٛز چھُ رُکُن اکھ۔ رُکُن گوٚو، اگر رُکُن نمازِ منٛز پیٚیہِ، نماز گژھِ باطل۔ ییٚمہِ ساتہٕ ژٕ آلِ بیت یاد چھُکھ تھاوان، اللہم صل علی محمد وعلی، اگر نہٕ ژےٚ یہِ پوٚرُتھ، چٲنۍ نماز باطل۔ وۄنۍ وَنی ژےٚ کانٛہہ، ہے، ژٕ چھُکھ نہٕ آلِ بیت یاد تھاوان۔ تو ہم کو کہہ رہا ہے، ہمارا یہ ایمان ہے کہ ہماری نماز تب تک مکمل ہی نہیں ہے، یوٚتتھ تام نہٕ أسۍ درود ابراہیم پرو۔ چھا حظ کِنہٕ نہٕ؟ تُہۍ چھِو سٲری پَے چھا حظ؟ یوٚتتھ تام نہٕ ژٕ نمازِ منٛز تشہد اخیرس منٛز درود ابراہیمی پرکھ، توٚتتھ تام چھنہٕ چٲنۍ نماز مکمل کینٛہہ، یہِ چھِ باطل نماز۔ اتھ منٛز کیٛاہ چھُس پران؟ اللہم صل علی محمد وعلی آلہ، اللہم بارک علی محمد وعلی آلہ۔ امہِ کھۄتہٕ کیٛاہ وَنی ژےٚ کانٛہہ؟ مگر المیہ اس بات کا ہے کہ پھر بھی لوگ کہہ رہے ہیں اور اس کو میں کہہ رہا ہوں، شور مچائے شور۔ اللہ تعالیٰ دِیِن اسہِ توفیق۔ ربا منگان چھی، یہِ کینٛژھا اسہِ بوٗز، تتھ پٮ۪ٹھ دِ عمل کرو توفیق۔